لَو ڈارِ حظ۔ اہن حظ۔ دوٚپُن، "اچھا، لَو ڈارِ۔" دوٚپُن، "کَمو منٛز؟" مےٚ دوٚپُس، "بوروٗ خاندان منٛز، بہٕ چھُس عبدالاحد بوروٗ۔" دوٚپُن، "بہٕ تَپٲرۍ اوسُس آسان، یِم زَن گوٗرۍ کار کران لَل۔" صحیح۔ دوٚپُن، "بہٕ دۄد اوسُس تَپٲرۍ کِنۍ ترٛاوان۔" ترٛاوان۔ اورَے ووٚن مےٚ اَڈَس، "تُہۍ کَتٮ۪تھ چھِو بَسان؟" مےٚ دوٚپ، "اہن حظ۔" یِمن اوس پتہ۔ یِمن اوسمُت پتہ۔ مےٚ دوٚپُس، "دٔلیٖل حظ چھِ یِتھ کٔنۍ۔" أتی ووٚن مےٚ یِمن یہِ سجرٕ نوٚو کہِ بہٕ کَسَے اوسُس گۄڈٕ شہباز صٲبَس سۭتۍ۔ پتہٕ گٔے تِم رحمتہِ، پتہٕ گوٚو 2 ؤری منٛز، دۄیہِ وٕہٕرۍ وٕچھ مےٚ خوابَس منٛز سُہ تہٕ ژٕ یِتھ پٲٹھۍ۔ تٔمۍ حظ کوٚرُس بہٕ تۄہہِ حوالہٕ۔ تُہۍ او میون گرٕ، اوٚنوٕ تۄہہِ تشریٖف، میٲنِس کمرس منٛز ژاو ژٕ تہِ تہٕ بہٕ تہِ، خواب منٛز حظ گوس بہٕ بیدار۔ بس، مےٚ حظ کوٚر پنٕنۍ باب صٲبن، دوٚپنم، "نیر سا پھٹو پھٹ، چون پیٖرِ مُرشِد چھُ لال صٲب یارگٔنٛڈۍ رحمتہ اللہ علیہ۔" بہٕ حظ آس اَمے کِنۍ یور۔ یور۔ اَتہِ نَس تھاوو کَتھ جٲری، لال صٲبَس سۭتۍ ٲسِو تُہۍ۔ کِتاب یۄس زَن تُہٕنٛز چھِ، یہِ چھِ مےٚ برٛونٛہہ کَنٮ۪تھ، تُہُنٛد کلام تۄہہِ یۄس شعرٕ سۄمبرن چھِ۔ اہن حظ۔ یہِ چھُ سٮ۪ٹھاہ سورُے خزانَے خزانہٕ۔ مےٚ چھِ أکِس غزلہِ پٮ۪ٹھ نظر پٮ۪وان، اہن حظ۔ احد صٲب، تُہٕنٛزِس أکِس، "ینہٕ عشقہٕ سُدرُک مَس مےٚ چوو، توٚرُم نہٕ فِکرے یہِ کیٛاہ مےٚ گوٚو۔" اہن حظ۔ سُے زَن یَس تورٕ آلو گوٚو۔ اہن حظ۔ یہِ آلو چھا تورے گژھان؟ اہن حظ، یہِ چھُ تورے، یہِ چھِ ازلٕچ مِلوَن۔ کِنہٕ اَمہِ خٲطرٕ ہیٚکہِ اِنسان پانہٕ تہِ کانٛہہ محنت کٔرِتھ یا پَنٕنۍ جدوجہد لگہِ سا، اگر نہٕ تورُک آلو آسٮ۪س؟ نہ، نہ، تہِ لگٮ۪س نہٕ جدوجہد یورٕچ کُنے۔ ییٚلہِ تورُک آسہِ ازلُک آلو أمِس، یُس تورٕ سِلیکٹ آسہِ کوٚرمُت، تٔمِس داغ آسہِ تورے پیوٚمُت اَمیُک، أمِس سمکھِ مُرشیٖد پتہٕ پانے کہِ یہِ ہیٚیہِ ژھانٛڈُن۔ ییٚمہِ ساتہٕ یہِ بوٚڑ بوٚڑ فِکرِ پیٚیہِ، یہِ ہیٚیہِ ژھانٛڈُن، مےٚ گوٚژھ پیٖرِ مُرشیٖد بنُن۔ دِلس منٛز پیٚیَس الہام، اگر یہِ غزل سٲرٕے یی وننہٕ، أتھۍ منٛز چھِ دٔلیٖل سٲرٕے۔ دوٚیِم مِصرٕ چھُ اَمیُک، "نابوٗد اوسُس بامُدا، فناہَس نِشے اوسُس جُدا۔ تَتھ عالمس ما ٲس زٮ۪و، در لاپتہ اوسُس نِہاں، عارف الوجوٗد اوس راہِگان، گوس آفریٖد ژورو وتو۔" ژورو وتو۔ یعنی یہِ چھِ تورچی دٔلیٖل ازلٕچ، گۄڈٕنِچ۔ عالمِ ارواح یام درٛاس، عالمِ آسوٗد اندر ژاس۔ اہن حظ۔ اتھ جایہِ کینٛہہ کالا مےٚ گوٚو۔ بِلکُل۔ مے گوٚو۔ اہن حظ۔ گوٚو، اگر أسۍ عالمِ ارواحٕچ دٔلیٖل چھِ کران، اہن حظ۔ اتہِ نَس یُس ٹھہراو چھُ، اہن حظ۔ اتھ پٮ۪ٹھ چھِ أکِس صوٗفی بُزرگس نظر پٮ۪وان تہٕ سُہ پتہٕ الست بربکم قالوا بلیٰ سُہ یاد پٮ۪وان۔ بِلکُل۔ سُہ شیٚشہِ کل وزان پتہٕ، مطلب، بِلکُل، سُہ گژھان۔ بِلکُل، اتہِ چھَنہ برونٛٹھ کُن تَمِچ دٔلیٖل۔ تُہۍ چھِو فرماوان، ادٕ گوس بہٕ صغریٰ در زنم۔ در زنم، نَے ماز اوسُم، نَے مےٚ ژم۔ بِلکُل۔ روٗدُس بہٕ کینٛہہ کالا گِرو۔ بِلکُل۔ یہِ دٔلیٖل کیٛاہ چھِ؟ یہِ دٔلیٖل چھِ حضرت صغریٰ یَتھ وَنان چھِ۔ اہن حظ۔ برزخ صغریٰ۔ عالمِ برزخ۔ عالمِ برزخ۔ تٔتھی چھُ اِنسان بظٲہِر جسمی پٲٹھۍ پٲدٕ سَپدان۔ صحیح۔ ماجہِ ہِنٛدِ شِکمہٕ منٛز۔ گِرو روٗد نا کینٛہہ کالا، نَیہِ ریٚتۍ چھُنہ زٮ۪وان۔ ادٕ شکلہِ آدم پٲدٕ گوس، 1,24,000 ہٮ۪تھ تھنہٕ پیوس۔ بِلکُل۔ روٗد راہ روانَے شو تہٕ رو۔ شو تہٕ رو، بِلکُل۔ اتھ کٔرۍتو ہنا وۄکھنے پہن۔ یہِ چھُ ییٚمِس وقتہٕ تھنہٕ پیوٚو، 1,24,000 ہٮ۪تھ۔ تِم چھِ یہِ یِتھ پٲٹھۍ أسۍ وَنان اکثر شاہ۔ چھِنہ وَنان اکھ شاہ۔ یِم ہٮ۪تھ پیوٚو نا تھنہٕ کِنہٕ یِمو ورٲے چھُ پٮ۪وان تھنہٕ؟ یِم ہٮ۪تھ یہِ چھُ سۭتۍ آسان۔ پتہٕ چھُ وَنان روٗد راہ روانَے شو تہٕ رو۔ ییٚمہِ وقتہٕ آو اِنسان پٲدٕ گوٚو عالمس، دُنیاہس آو۔ صحیح۔ دُنیاہس ییٚمہِ وقتہٕ آو اِنسان، اَمہِ ساتہٕ چھِ پتہٕ یہِ یُن تہٕ گژھُن چھُنا؟ یُن تہٕ گژھُن، یُن تہٕ گژھُن۔ شو تہٕ رو۔ شو چھُ یہِ جسم۔ جسم، رو چھُ روح۔ اتھ روٗز یہِ تہٕ گژھ، یہِ تہٕ گژھ۔ نیران یِوان، نیران یِوان، وۄنۍ وَنٮ۪م نہٕ اَتہِ اورٕ وَنُن کینٛہہ۔ ادٕ وٕچھ مےٚ کیٛاہ گوٚو دورِ سمسار۔ اتھ یہِ چھُنہ روٗد راہ روانَے شو تہٕ رو۔ مےٚ چھُ عادتھا اکھ حظ، مےٚ گژھِ نہٕ پھُٹ روزٕنۍ کتھِ کینٛہہ۔ مےٚ گژھِ گیٚنۍ نیرٕنۍ صحیح۔ صحیح۔ کیٛازِ بوزن وول چھُ آسان کانٛہہ کُنہِ جایہِ، سُہ تہِ چھُ بوزنٕچ کوٗشِش کران۔ راہ روانَے گٔے، راہ گٔے وَتھ، روان گوٚو یُن گژھُن، یُن گژھُن، روٗد پکان۔ تُہۍ چھِو فرمان، ادٕ وٕچھ مےٚ کیٛاہ گوٚو دورِ سمسار، زاگہِ روٗزِتھ وٕچھُم ترٛےٚ شہمار۔ بِلکُل۔ تِمنٕے سۭتۍ جنگُن مےٚ پیوٚو۔ بِلکُل۔ کیٛاہ دٔلیٖل؟ یہِ حظ چھُ اِنسانَس منٛز نفس ترٛےٚ۔ ییٚمہِ وقتہٕ اِنسان فِکرِ پٮ۪وان چھُ، صحیح۔ اوٚتام چھُنہٕ أمِس آسان یہِ زوٚنہ وَنان کینٛہہ۔ پیٚیَس نظر، ییٚلہِ فِکرِ پیوٚو، عقل آیَس، پیوٚو ہُتھ کُن نظر، یَتھ کُن نظر، یَتھ کُن، اَتہِ چھِ اِنسانَس منٛز نفس ترٛےٚ۔ یِم چھِ ژور، اَصلی چھِ ژور۔ مطلب، یُس زَن أسۍ وَنان چھِ نفسِ امارہ، نفسِ مطمئنہ، یہِ چھا تِمن سۭتۍ دٔلیٖل کِنہٕ تَمہِ نٮ۪بر؟ تِمنٕے سۭتۍ چھِ دٔلیٖل۔ تِمنٕے سۭتۍ، اچھا۔ نفسِ ملہمہ چھُ اکھ، نفسِ مطمئن چھُ، نفسِ لوام چھُ، نفسِ امار چھُ۔ صحیح۔ چھِنہ ژور؟ اَتہِ چھُس بہٕ وَنان ترٛےٚ، تُہۍ چھِو، ترٛےٚ۔ نفسِ مطمئن چھُ مےٚ یوکُن تھوٚومُت۔ کیٛازِ؟ سُہ چھُ اصل ہیوٗ۔ اگر تٔتھۍ مطمئنس پٮ۪ٹھ سٲری پکہٕ ہن، تیٚلہِ کیٛاہ گٔیو؟ تیٚلہِ اوس سورُے رُتُے۔ تیٚلہِ اوس سورُے رُتُے رُت۔ بِلکُل۔ مگر یِم ہُہ چھُ نفسِ امارہ، یہِ گوٚو نہٕ زانٛہہ تہِ مطمئن۔ مگر ہُہ چھُ مطمئن ٲسۍتھٕے اورَے۔ تَوَے چھِ یِم زاگہِ روٗدۍ ترٛےٚ مار، تِمنٕے سۭتۍ جنٛگُن مےٚ پیوٚو۔ مگر تَتہِ کوٚر مےٚ أکۍ اصلُک نِدا۔ ہُم نفسِ مطمئنہ، أمی کوٚر اصلُک نِدا۔ تَتہِ کوٚر مےٚ أکۍ اصلُک نِدا، دوٚپنم رامس نِش چھُے مُدا۔ ادٕ در قلب الہام مےٚ پیوٚو، یُس تۄہہِ فرمایو، یہِ چھا تورے آلو؟ آلو۔ اتہِ پیوٚو الہام در قلب۔ اوٚتام ما اوس؟ صحیح۔ ادٕ در قلب الہام مےٚ پیوٚو، توٚرُم نہٕ فِکرے، یہِ کیٛاہ مےٚ گوٚو۔ پتہٕ چھُ ادٕ ہیوٚت مےٚ ژھانٛڈُن رام تَے۔ ادٕ ہیوٚت مےٚ ژھانٛڈُن رام تَے، ٲخٕر لوٚبُم ارغام تَے۔ ارغام تَے۔ تٔمۍ زان کٔرنم، ہوونم مےٚ پاو۔ پاو۔ توٚرُم نہٕ فِکرے، یہِ کیٛاہ مےٚ گوٚو۔ اتہِ برونٛٹھ پتہٕ پہلوان زٕ دِتنم باہُنر۔ رُستُم تہٕ بیٚیہِ سام ہٮ۪تھ زٕ خنجر۔ تتہِ ہُم ترٛےٚ مٲرۍ یِمو دۄیو۔ توٚرُم نہٕ فِکرے، یہِ کیٛاہ مےٚ گوٚو۔ ہُم ترٛےٚ، یِم زاگہِ ٲسۍ۔ بِلکُل۔ یِم زاگہِ ٲسۍ ترٛےٚ شامار۔ شامار۔ تِم مٲرۍ یِمو دۄیو۔ یِم سامانہٕ دیُت مےٚ۔ یُس زَن پَنٕنۍ رہبرن۔ رہبرن پَنٕنۍ۔ ہُم ترٛےٚ مٲرۍ یِمو ترٛیٚیو، توٚرُم نہٕ فِکرے، یہِ کیٛاہ مےٚ گوٚو۔ دوٚپنم گژھُن چھُ شہرِ شام، روم وٲتِتھ چھُے کرُن قیام۔ کرُن قیام۔ گوٚو نا؟ یِم شہرن ہٕنٛدۍ ناو، یِم زَن، یِم چھا صوٗفی اصطلاحس منٛز آمٕتۍ؟ جاے چھِ بدل، دٔلیٖل چھِ بدل۔ بِلکُل، شہرِ شام گوٚو حضرت یہِ دُنیا ترٛٲیِتھ، ییٚمہِ دُنیا نِش اَتھ ژھٮ۪نُن، اَمہِ نِش اَژُن اوٗرۍ پننِس وجوٗدس منٛز۔ گوٚو شہرِ شام۔ صحیح۔ اَتہِ چھُ بیٛاکھ شہر روم۔ روم وٲتِتھ چھُے کرُن قیام۔ اکھ گوٚو أچھ ٹُوِتھ دارِ بر ترٛوپِتھ، اَتہِ چھِ اِنسان اوٗرۍ دِلس منٛز بیٚہہِ ژھۄپہٕ کٔرِتھ۔ مگر رسٲیی نہٕ کینٛہہ تَتہِ، تور چھُنہ ذہن ہیٚن کہِ بہٕ وٕچھِ ہا میٲنۍ زندگی کَتہِ چھِ۔ بہٕ کھڑا چھُس، أچھو چھُس وٕچھان، کَنو چھُس بوزان، زبٲنۍ چھُس بولان، عقل چھُم، ہوش چھُم، حواسات چھُم، زُو چھُم۔ یہِ کَمہِ سۭتۍ؟ یہِ کُس چیٖزا چھُ؟ أمِس چھُنہ تور واتُن؟ صحیح۔ گوٚو روم۔ گوٚو دوٚپنم گژھُن چھُے شہرِ شام۔ صحیح۔ ژاو اور۔ پتہٕ دوٚپ روم وٲتِتھ چھُے کرُن قیام۔ ژٕ وٕچھ سا ہُہ پاور کیٛاہ چھُ۔ تٔمۍ سُنٛد یہِ آسُن کِتھ کٔنۍ چھُ۔ پتہٕ سُہ تَتہِ ماز پنُن بُزۍ بُزۍ مےٚ کھیوٚو۔ بُزۍ بُزۍ مےٚ کھیوٚو۔ توٚرُم نہٕ فِکرِ کینٛہہ۔ اَتہِ چھِ پٮ۪وان زبردست خوٗن پنُن زالُن، محنت چھِ پٮ۪وان کرٕنۍ۔ اَدٕ چھِ واتان تور۔ تور۔ ژھیٚنِتھ بہٕ ووتُس مُلکہِ چیٖن، روٗبروٗ سپدُس ہم نشیٖن۔ روٗبروٗ ٲس دَزان، مگر یہِ بوٗز مےٚ کَنو۔ صحیح۔ ییٚمہِ وقتہٕ بہٕ نیرٕ، بہٕ وٕچھِ أچھو، دَپہٕ نہ بہٕ وٕچھِ ہا، دَزان چھا نہ چھا۔ درٛاس بہٕ ووتُس بہٕ اوٚت، اَتہِ وٕچھ مےٚ گیس دَزان۔ بہٕ وٕچھ أچھو۔ اوٚتام ٲسۍ کَن استعمال تُہٕنٛدِس فرماونَس مےٚ۔ صحیح۔ تۄہہِ فرمووُ گیس چھُ دَزان، یہِ بوٗز کَنو۔ مگر وۄنۍ ییٚلہِ بہٕ گوس تہٕ وٕچھُم اَتھ، گٔے أچھ اَتَتھ استعمال۔ گوٚو عین الیقین۔ اوٚتام اوس علم الیقین، بوزنُے یوت۔ وۄنۍ وٕچھ نا أچھو، گوٚو عین الیقین۔ تَمہِ پَتہٕ چھُ یہِ گیس کَرُن تحقیٖق، یَتھ کِتھ کٔنۍ چھِ یہِ مِشیٖنری، کِتھ کٔنۍ چھِ بَنومُت یہِ سامان، یہِ لایٹ کِتھ کٔنۍ چھِ اَتھ نیران، گوٚو حق الیقین۔ صحیح۔ تَمہِ پَتہٕ گوٚو حق الحق، یِہوٚے لایٹ بَنُن، پانہٕ بَنُن خۄد، یِہوٚے مِنٹَل اَمیُک بَنُن پانَے خۄد۔ بے شک۔ خۄد بَنُن پانہٕ گوٚو حق الحق، گوٚو علم الیقین، عین الیقین، حق الیقین، حق الحق۔ حق رلیو حقس، بس۔ نوٗر رلیو نوٗرس تہٕ۔ یُس زن أچھن تہٕ کنن ہُنٛد تۄہہِ فرموو، أسۍ چھِ بعض اوقات بوزان یہِ کنو وٕچھُن تہٕ أچھو بوزُن۔ اہن حظ آ، سُہ چھِ عالمِ غٲبٕچ دٔلیٖل۔ تتھ عالمِ غٲبس چھِ کن وٕچھنس، أچھ چھس بوزنس۔ مطلب تُہۍ کِتھ پٲٹھۍ؟ ییٚمہِ ساتہٕ اِنسان دم کٔرِتھ چھُ، نہ چھِ زٮ۪و تہٕ نہ چھِ زبان۔ یِم أچھ چھنہٕ نہ بوزان یورُک کینٛہہ، نہ چھِ اورٕ ونان کینٛہہ، نہ چھِ یِم ونان کینٛہہ، نہ چھِ بوزان۔ مگر کتھ چھِ کران، یہِ چھِ کن بوزان، أچھ ما چھِ بوزان؟ اتھ چھِنہ کنٕے وٕچھان۔ بِلکُل۔ مہراج صٲبن کیٛاہ ووٚن مےٚ؟ عام طور چھِ ونان کانٛہہ نیٚبرٕ گژھِ ٹھُک یا کتھ تہِ آسہِ کانٛہہ کران، أنٛدرٕ کنہِ آسہِ شور ہیوٗ، ضروٗر چھِ ونان، ہے تَلہٕ سا ژھۄپہٕ کٔرِو، بہٕ وٕچھِ ہا یہِ کیٛاہ ونان۔ صحیح۔ بیٛاکھ دٔلیٖل چھِ، ییٚمہِ ساتہٕ وۄنۍ أچھو سۭتۍ وَنو بوزُن، ہُتھ چھُ نفر ہُتھ یا کانٛہہ چیٖز، پَتہٕ وٕچھو، ہے، یہِ کیٛاہ چیٖز؟ مےٚ چھُنہٕ یِوان بوزنَے، یہِ چھُنہٕ یِوان، مےٚ چھُنہٕ یِوان وٕچھنَے۔ عام طور چھَنہ کَتھ۔ مےٚ چھُنہٕ بوزنَے یِوان۔ ہے، یہِ چھُنہٕ مےٚ بوزنَے یِوان، یہِ کیٛاہ؟ صحیح، اَتہِ نَس چھِنہٕ أسۍ وَنان کہِ وٕچھنَے چھُنہٕ یِوان۔ سون لفظ چھُ نیران، مےٚ چھُنہٕ بوزنَے یِوان۔ بِلکُل، کانٛہہ چھُ پرزٕناوان۔ مقصد چھُ آسان، بہٕ چھُس نہٕ ہٮ۪کان وٕچھِتھ۔ بِلکُل، بِلکُل، کانٛہہ چھُ پرزٕناوان۔ دَپان، آ، مےٚ آو بوزنہٕ۔ صحیح۔ گٔے اَپٲرۍ ظٲہِر پٲٹھۍ۔ بٲطنی پٲٹھۍ چھِ یہِ دٔلیٖل اَندَر۔ یِم أچھ کِتھ کٔنۍ چھِ اَتھ وٕچھنَس تہٕ کَن کِتھ کٔنۍ چھِ بوزنَس۔ لال صٲب فرماوان اَکھ کلام، دَپان، مَنہٕ پننہِ مےٚ دِژو کَن سیٖرتَن، یہِ چھُ در من تہٕ یہِ چھُ دیٖدن صوٗرتَن۔ یِہوٚے چھِ اَمِچ دٔلیٖل، کَن وٕچھنَس، أچھ چھِ بوزنَس۔ أچھ چھِ بوزنَس۔ زٕ مِصرٕ چھِ بیٚیہِ یَتھ منٛز، اَدٕ حظ۔ نہ تور کٔدمہٕ تَے، نَے رام رام۔ نہ تور کُفر تہٕ نَے اِسلام۔ بِلکُل۔ دیٖن تہٕ مذہب ؤسۍ تَتہِ پیوٚو۔ حضرت، ییٚمہِ وقتہٕ تَتھ شہرَس واتان چھِ اِنسان، تَتہِ چھِ پٮ۪وان دیٖن تہٕ مذہب ؤسِتھ۔ سُہ گوٚو یِتھ پٲٹھۍ، حضرت اللہ تعالیٰ سٕنٛز جھلکی چھِ تمام دُنیاہَس، مگر تٔمۍ بنوو رسوٗل صلی اللہ علیہ وسلم اَمِچ وَتھ ہاونہٕ خٲطرٕ، پچھان پنٕنۍ کرنہٕ خٲطرٕ۔ مگر جھلکی چھِ سٲرسٕے دُنیاہَس کھسوُن وسوُن الہٕ خۄداے سُنٛدُے یوت آسُن۔ اَتٮ۪تھ چھُ یہِ کلام یِتھ کٔنۍ، یُس أمۍ سٕے خۄدایَس سۭتۍ لوٚگ، پتہٕ بہٕ پرزناوہا یہِ، یِتھ کٔنۍ مےٚ اوٚتام ووٚن، یہِ حق الحق، اَتھ نوٗرَس سۭتۍ نوٗر، یعنی بنٛدٕ گژھِ خۄدایَس سۭتۍ میلُن۔ برابر یِتھ کٔنۍ شمس فقیٖر صٲب چھُ وَنان، تَتُتھ وٲتِتھ، ییٚلہِ شمس صٲب تَتُتھ ووت تَتھ جایہِ، أتی فرمووُن، بہٕ چھُس کینٛہہ نَے خۄد پانَے۔ بہٕ وُچھُم اورٕ کینٛہہ نہٕ تہٕ یورٕ کینٛہہ نَے۔ آ۔ بہٕ کینٛہہ نَے کَس وَنَے پانَے۔ مگر بہٕ چھُس کینٛہہ نَے خۄد پانَے۔ أتھۍ سۭتۍ چھُ غرض کہِ خۄد۔ اَتُتھ وٲتِتھ خۄدٕے بَنایہِ۔ اَتہِ نَس أکِس عام اِنسانَس خۄدا نخواستہٕ کنفیوٗجن گژھنُک خطرٕ چھُ روزان۔ أسۍ چھِ شریعت، طریٖقت، معرفت، حقیٖقت۔ بِلکُل۔ روزُن چھُ سارنٕے منٛز، بِلکُل۔ سٲری چھِ ضروٗری۔ گانگل ہِش ما ہیٚکہِ أکِس عام اِنسانَس گٔژھِتھ؟ اَتہِ نَس ڈَلنٕچ ما چھُس آسان؟ اگر سُہ کَتھ آسہِ نہٕ تٔمِس سمجھ آمٕژ کینٛہہ، صحیح۔ تیٚلہِ ہیٚکہِ ڈٔلِتھ۔ تیٚلہِ ہیٚکہِ ڈٔلِتھ۔ اگر کَتھ مُکمل ٲسٕس، کَتھٕے چھِ تھپھ کران، تٔمِس یِن مقصد تہِ والنہٕ پٮ۪ٹھ، سُہ ہیٚکہِ نہٕ ڈٔلِتھ کینٛہہ۔ اگر کَتھ تٔمِس مُکمل دٮ۪ماغَس منٛز سمجھ آمٕژ ٲس، ہُہ روٗد نہ أتی، ہُہ وَنیو نہ ہُہ دیٖن مذہب۔ ییٚمہِ وقتہٕ خۄدایَس سۭتۍ سۭتۍ لوٚگ اِنسان، صحیح۔ تٔمِس روٗد یہِ دیٖن مذہب یادٕے۔ کیٛازِ سُہ لوٚگ أتھۍ أکسٕے، أمۍ سٕے رۄبَس ژھانٛڈنہِ۔ تٔمِس روٗد نہٕ ہُتھ کُن یَتھ کُن کانٛہہ، مطلب، بہٕ ہاوٕ ہا تۄہہِ نقشَس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ۔ یہِ چھُ دُنیاہَس منٛز کۭتۍ مذہب چھِ۔ سون تہِ چھُ کعبَس نما، مسجد چھِ، مندر چھُ، بیٛاکھ مذہب چھُ، بیٛاکھ کۭتیاہ مذہب؟ شُمارَس تہِ مذہب۔ یُس أمِس کُنِس خۄدایَس کُن لوٚگ، أمۍ سٕے ژھانٛڈوَس سۭتۍ، أمِس روٗدۍ نہٕ ہُم یادٕے ہُم مذہب۔ اگر یہِ ہُتھ کُن لَگہِ مذہبَس کُن، یورٕ گوٚوس مٔشِتھ۔ چھُنہ رسول میٖر وَنان، رسول چھُ زٲنِتھ دیٖن و مذہب، رۄخ تہٕ زُلُف چھُ وُن۔ بِلکُل۔ کَو زانہِ کیٛاہ گوٚو کُفر تہٕ اسلام نگارو۔ اسلام نگارو، یِہوٚے چھِ کَتھ اَپٲری۔ اَتہِ نَس چھُنہٕ پَتہٕ سُہ ذہن روزان، سُہ ذہن چھُنہٕ روزان کینٛہہ۔ سُہ ذہن چھُنہٕ پَتہٕ روزان کینٛہہ۔ پَتہٕ چھُ پٮ۪وان سورُے پَتھر۔ ٲخرَس پٮ۪ٹھ چھُو تُہۍ ییٚتٮ۪س وَنان، نہ چھُ تور مٲکِر، نہ چھِ تھٮ۪کان گٔرۍ، نہ عٲبِد، نہ زٲہِد، مٲتھرے گٔرۍ۔ تَوَے احد لَو ڈٲرۍ دیوانہٕ۔ تَوَے احد لَو ڈٲرۍ دیوانہٕ گوٚو۔ کیٛاہ؟ یعنی دیوانہٕ مطلب چھُ یہِ، کُنہِ چیٖزَس اَتھ پَتھ، یہِ أتھۍ پٮ۪ٹھ أسۍ کَتھ کَران ٲسۍ، صحیح۔ اَتھ پَتھ متوجہ گژھُن۔ دیوانہٕ گوٚو سُے، پاگل گوٚو بیٛاکھ، خۄدا دِیِن نجات تَمہِ نِش۔ دیوانہٕ۔ صحیح۔ یِتھ کٔنۍ مجنوٗن دیوانہٕ سَپُد لٲلہِ پَتہٕ۔ یِتھَے پٲٹھۍ چھُ یہِ دیوانہٕ لفظ مےٚ ووٚنمُت اَتَتھ کہِ اَتھ پَتھ ہسا گوٚوُس بہٕ دیوانہٕ، یعنی متوجہ، یہِ کیٛاہ دٔلیٖل چھےٚ؟ چھِ کَتھ یِہوٚے۔ تۄہہِ سۭتۍ روزِ کَتھ جٲری، ییٚتہِ نَس کَرٕہو کلام پیش، کٲنٛسہِ ہُنٛد گٮ۪ونہٕ ہنا تہِ بوزہو۔ تُہۍ چھِو سالہٕ آمٕتۍ، کینٛژھا گٔژھِو اَسہِ نِش تہِ رَنٛزوِتھ، أسۍ کَرو کوٗشِش تُہۍ رَنٛزناونٕچ۔ ٹھیٖکھٕے گوٚو، اَدٕ ٹھیٖکھٕے، بہتر۔ پَسنٛد آسہِ تُہٕنٛز کُہُنٛد کلام یُس بہٕ بوزٕ؟ لال صٲب ارگٔمۍ صٲب اگر آسہِ۔ بِلکُل، بِلکُل۔ ییٚمِس کَرو کلام لال ارگٔمۍ پیش، أسۍ تہِ بوزو تہٕ سامعیٖن تہِ بوزن۔ ہنٛگ کُچھ کوٚرمَس رنہٕ وترُن یے چنٛگہٕ وایُن یے گوٚو۔ ہنٛگ کُچھ کوٚرمَس رنہٕ وترُن یے چنٛگہٕ وایُن یے گوٚو۔ رنٛگ رنٛگ سایہِ گوٚو بٔجہِ مَیُن یے چنٛگہٕ وایُن یے گوٚو۔ رنٛگ رنٛگ سایہِ گوٚو بٔجہِ مَیُن یے چنٛگہٕ وایُن یے گوٚو۔ خوٗن ژانٛگہِ زٲلِتھ ہیوٚت مےٚ ژھانٛڈُن یے نوٗن مالہِ زخمن پیوٚو۔ خوٗن ژانٛگہِ زٲلِتھ ہیوٚت مےٚ ژھانٛڈُن یے نوٗن مالہِ زخمن پیوٚو۔ دۄن سادن گٔنٛزرُن ژھوٚن یے چنٛگہٕ وایُن یے گوٚو۔ دۄن سادن گٔنٛزرُن ژھوٚن یے چنٛگہٕ وایُن یے گوٚو۔ زخمن پیوٚن۔ خوٗن ژانٛگہِ زٲلِتھ ہیوٚت مےٚ ژھانٛڈُن یے نوٗن مالہِ زخمن پیوٚن۔ دۄن سادن زُرٮ۪ن گٮ۪نٛز گوٚم ژھۄنہٕ یے چنٛگہٕ وایِم یے گوٚم۔ دۄن سادن زُرٮ۪ن گٮ۪نٛز گوٚم ژھۄنہٕ یے چنٛگہٕ وایِم یے گوٚم۔ انٛگ بُتھِ کوٚرمس رنٛگ وتھرُن یے چنٛگہٕ وایُن یے گوٚم۔ رنٛگ رنٛگ سایہِ گوٚو بٔدۍ مَے ووٚن یے چنٛگہٕ وایُن یے گوٚم۔ سامعیٖن، تُہۍ چھِو وٕنکیٚنَس خاص مُلاقات عبدالاحد بُہروٗ، یِمَن زَن احد لَوڈٲرۍ چھِ وَنان۔ یِم چھِ صوٗفی بُزرگ سانہِ وادی ہِنٛدۍ معروٗف لَوڈارِ بنڈپورِ روزان۔ آز اَسہِ سال أنۍمٕتۍ پننِس سٹوڈیوَس منٛز، یِمَن سۭتۍ چھِ أسۍ یِہِنٛزِ زِندگی تہٕ یِہِنٛدِس کلامَس مُتعلِق کَتھ کَران۔ وٲتِو لال صٲبُن تہٕ لال صٲبُن کوٚر تۄہہِ ارشاد۔ لال صٲبنہِ زِندگی مُتعلِق کینٛژھا تھوڑا بہت ییٚتنَس بطورِ تبرُکَن کَرہاو ذِکِر، ییٚتنَس تۄہہِ روٗد 18، 19 ؤرِین تِمَن سۭتۍ وۄتھُن بِہُن۔ اہن حظ۔ کانٛہہ خاص کَتھا یُس زَن تُہۍ یژھِو اَسہِ پننہِ دَہَن وَنٕنۍ؟ حضرت، بہٕ اوسُس لال صٲبَس سٮ۪ٹھاہ ٹوٹھ۔ کَمہِ چیٖز؟ تَس ٲسۍ سٲری ٹٲٹھی ٹٲٹھۍ۔ صحیح، تَتھ چھُ دۄگنیار ما اولاد چھُ آسان اَتہِ؟ سٲری، نہ، بِلکُل۔ دۄگنیار ما چھُ اَتہِ؟ کیٛازِ اُگنُے چھُ بوٚڑ چیٖز۔ مگر بہٕ اوسُس گٮ۪وان، بہٕ اوسُس گٮ۪وَن وول۔ مےٚ چھُ 35 ؤرِین گیومُت۔ تۄہہِ ٲس پارٹی پانَس پارٹی باضٲبطہٕ۔ فوٹو مےٚ وٕنکیٚنَس گَرِ تہِ۔ سُہ چیٖز تہِ وایان یُس بہٕ اوسُس رباب۔ صحیح۔ سُہ چھُ موٗجوٗد گَرِ۔ تَمہِ ساتہٕ ٲسِو تُہۍ باقٕے صوٗفی بُزرگَن ہُنٛد کلام گٮ۪وان؟ اہن حظ، اہن حظ۔ تہٕ سَنان ٲسِو تُہۍ کِنہٕ تۄہہِ اوس یاد یِہَس زبٲنی کَتھا؟ أتھۍ منٛز گوٚو نا مےٚ شوق، پَتہٕ بہٕ وٕچھِ ہا یہِ چھُ کیٛاہ۔ سُہ اوسا تَمہِ ساتہٕ اوزکہٕ تُہُنٛد پَکناوان، تُہُنٛد گٮ۪وُن؟ اوزکہٕ تہِ اوس شوق۔ شوق تہِ اوس۔ شوق تہِ اوسُم۔ اوزکہٕ اوس مےٚ سوٗزمُت اللہ تعالیٰ ہَن کینٛہہ۔ مگر اَکھ چیٖز، شوق اوسُم اَمیُک زبردست۔ پَتہٕ سَنیوس بہٕ اَتھ، مےٚ دوٚپ، وٕچھ ہا، یِم کلامٕے چھِ لیٖکھمٕتۍ، یِم کیٛاہ چھِ؟ بہٕ اوسُس نہٕ یِمَن خانٛدرَن وانٛدرَن گژھان کینٛہہ، صرف صوٗفی فقیٖر محفلَن منٛز۔ أتی گوٚو مےٚ اَمیُک اثر دٮ۪ماغَس منٛز۔ لال صٲب ٲسۍ سٮ۪ٹھاہ حلیٖم، نرم طبیعت تہٕ تھدِ پایِکۍ صوٗفی بُزرگ، یعنی سمندر با اسرار ٲسۍ لال صٲب۔ تِمن اوسُس بہٕ کھۄژان، یعنی کتھ وننہٕ وِزِ، حالانکہ موٗڈی ووٗڈی اوس نہٕ تیوٗتاہ سُہ۔ یپٲرۍ ٲسۍوُکھ ٹٲٹھۍ تہِ۔ یپٲرۍ اوسُس ٹوٹھ امہِ گٮ۪ونہٕ کہِ وجہ۔ وساطت، کیٛازِ بِلکُل۔ میون گرٕ چھِ تِمو واریاہ چکر کٔرمٕتۍ۔ تتہِ لیوٚکھ تِمو 89 تہِ ستھ لنج میانہِ گرِ، پٔتِس مگر سُہ اوس لاسٹ چکر۔ تمہِ برونٛہہ چھِ واریاہ چکر کٔرمٕتۍ تہٕ محفلہٕ آسہٕ آسان سانہِ گرِ۔ تہٕ أتی گوس بہٕ لال صٲبس سٮ۪ٹھاہ پسنٛد۔ تِم ٲسۍ سادٕ کھیوٚن کران پسنٛد، سادَے زندگی تہِ، یعنی یہِ نہٕ کہِ ٹٮ۪م چھُنہٕ آسان کٲنٛسہِ، یہِ بِلکُل، بِلکُل۔ تہِ نہٕ کینٛہہ، بِلکُل نرم طبیعت، بڑٕ جان پٲٹھۍ۔ پننہِ زندگی منٛز چھِ تِمو ترٛےٚ کار کٔرمٕتۍ۔ گوٗرۍ کار گۄڈٕنٮ۪تھ، صحیح۔ ابتدا، تہٕ بیٚیہِ دُکاندٲری تہٕ اِمامت۔ اچھا۔ یِم ترٛےٚ چیٖز۔ تہٕ بڑٕ سٮ۪ٹھاہ جان۔ اگر طٲلب یہِ 10 وُہُر آسہِ یا 20 وُہُر، وُنہِ یی ہے بیٛاکھ راتکُے۔ ہُہ اوس دَپان، "میونُے چھُ لال صٲب۔" ہُہ اوس دَپان، "میونُے چھُ لال صٲب۔" تہِ اوس تٔمۍ سُنٛد طریٖقہٕ، ویوہار، طریٖقہٕ، کَتھ کَرنُک، خلوٗص۔ سورُے کینٛہہ دَپان، سارنٕے سۭتۍ کُنُے۔ خاص کانٛہہ واقعہ یُس زَن تۄہہِ لال صٲبُن یا تۄہہِ اَکھ واقعہ چھُ، کرامٲژ چھِ واریاہ۔ تِہِنٛز تہٕ وۄنۍ اَکھا وَنو۔ أڑۍ ؤتھۍ پَتہٕ اوس نہٕ نٮ۪بَر بَنان نیرُن۔ نامسٲیِد حالات پٔزۍ پٲٹھۍ۔ بہٕ اوسُس گاڑِ منٛز یورَے شہرٕ گَرٕ کُن گژھان۔ ہُتہِ صفا پورِ نِش چھُنہ کیمپ، مِلٹری کیمپ۔ اہن حظ۔ اَتہِ اوس اَپارِ کَنہِ سُہ گام اَکھ، یَتھ کوٚنٛدبل وَنان چھِ۔ اَتہِ اوس جھڑپ چلان۔ اَپارِ چھُ سُہ تہٕ یَپارِ چھُ کیمپ۔ وۄنۍ ما چھِ فرق کینٛہہ تیٖژ؟ یِم چھِ یِہِنٛدِ ضِدٕ وۄنۍ والان گاڑِ منٛزٕ خلقن پتھر، چوب۔ دگان، چوب کران۔ کرنٲیِکھ لٲن، مگر خلق چھِ ودان، اَڈٕ برٛکۍ تھاوان کٔرِتھ۔ بہٕ تہِ چھُس لٲنہِ منٛز پکان قدما قدما۔ ییٚمہِ وقتہٕ بہٕ نزدیٖک ووتُس، مگر مےٚ کٔر عرضیا اُکنُے۔ صحیح۔ لال صٲبس کُن، پننِس پیٖرِ مُرشِدس۔ مےٚ زِ یہِ ژےٚ وۄنۍ خۄش گژھی، پٮ۪ن تے دب زٕ پانٛژھ مےٚ تہٕ سہلٕے چھُ۔ مگر بہٕ وٕچھِ دٔلیٖل کیٛاہ چھِ۔ پکان چھُس برونٛٹھ کُن، برونٛٹھ کُن، برونٛٹھ کُن۔ یُس یہِ مےٚ برونٛٹھ کنہِ اوس، روٚٹُکھ یہِ۔ اہن حظ۔ کٔرہَس چوب، ٹانٛگ ٹانٛگ کرنووُکھ۔ درٛاو وۄنۍ چھَنہ مےٚ وٲرۍ۔ بِلکُل۔ یُتھُے أمۍ یہِ بانسَن ڈنٛڈٕ ہیوٚت تُلُن مےٚ پٮ۪ٹھ، مےٚ ترٛٲو أمِس یورٕ نظر۔ یعنی أمۍ سٕنٛدِس أچھَن کُن، أمۍ ترٛٲو اورٕ نظر، مےٚ ترٛٲو یورٕ۔ أمۍ کوٚر یِتھ کٔنۍ، مےٚ ترٛٲو نظر۔ بس، أمۍ ترٛوو یہِ بیٚیہِ پتھر ڈنٛڈٕ۔ أمۍ کوٚر نہٕ مےٚ پٮ۪ٹھ کینٛہہ۔ افسر یورٕ کَنۍ وَنان، "چلو، چلو، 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 چلو"، تہٕ بہٕ درٛاس گُلہِ گۄلابٕکۍ پٲٹھۍ۔ مگر أمِس ترٛٲو مےٚ نظر۔ مےٚ دوٚپمَس، "کُل شیء حی" چھُ قرآنَس منٛز لیکھِتھ۔ اللہ تعالیٰ چھُ فرماوان، "بہٕ چھُس ہر کُنہِ شیہِ منٛز زِندٕ۔ ژٕ تہِ چھُکھ اَکھ شیا، وۄنۍ چھُکھ ژٕے لایق وۄنۍ مےٚ۔" دِلہٕ مٔنٛزۍ ووٚنُم یہِ، أمۍ ترٛوو ڈنٛڈٕ پتھر۔ افسر دَپان، "چلو، چلو، چلو"، تہٕ درٛاس بہٕ۔ کھٔتۍ گاڑِ، اَتہِ ؤژھ وۄنۍ کَتھ۔ مےٚ دوٚپ، "ہے، ہے، دَب زٕ ترٛےٚ آسہٕ ہَن پیٚمٕتۍ مےٚ، کَتھ وۄتھان نہٕ۔" تہٕ بہٕ تہِ اوسُس تیٚلہِ یِمنٕے ہیوٗ۔ یِمنٕے ہیوٗ۔ یِم نِن شک۔ کیٛاہ دٔلیٖل چھےٚ؟ اَکھ ووٚتھ، دوٚپُن، "کیٛاہ تام راز چھُ۔" بیٛاکھ چھُ وَنان کیٛاہ تام، بیٛاکھ چھُ وَنان کیٛاہ تام، تہٕ پٔتۍ کِنۍ گٔے کرٛیک، دوٚپُن، "ہے یار، تُہۍ کیٛاہ چھِو وَنان؟ یہِ ہسا چھُ تھزِ درگاہہِ ہُنٛد نفر۔ مےٚ چھُ وُچھمُت یہِ تَتہِ۔ یہِ ہسا گوٚو جناب لال صٲبِ ارگٔمۍ سُنٛد طٲلب۔" مےٚ شُکُر وۄنۍ خۄداے، اَتھ گوٚو برابر۔ ہُمہٕ بحران بیٖٹھۍ۔ صحیح۔ یِم غلط فہمی گٔیے کٲنٛسہِ کٲنٛسہِ۔ سُہ بیوٗٹھ، اَتٮ۪تھ کوٚرُم ٹھیٖک۔ دوٚپنکھ، "یہِ چھُ مےٚ وُچھمُت واریاہ پھِرِ تَتہِ لال صٲبنہِ، یہِ چھُ تَمے درگاہہِ ہُنٛد نفر۔" یورٕ کَنہِ ووٚتھ اَکھ بُزرگ اَکھ، دوٚپُن، "اَدٕ یہِ کُس مردی اکھ گٔیہِ پَنُن پان بچاوُن، تیٚلہِ گٔیے گٲڑۍ یہِ سٲرٕے بچاوُن۔" مےٚ چلو یی ؤنِو تہٕ مگر بہٕ گژھٕ ہُمہِ نِش بچُن۔ بچُن۔ تہٕ گوٚو ٹھیٖک، چھےٚ یہِ اَکھ کَتھ لال صٲب، یہِ گژھِ تھپھ کٲنٛسہِ ہٕنٛز آسٕنۍ۔ تُہُنٛد اَکھ کلامہ چھُ ییٚتنَس مےٚ بیٚیہِ برٛونٛہہ کَنٮ۪تھ، شاہ کُٹھِ ستہِ برِ گاہ۔ شاہ کُٹھِ ستہِ برِ گاہ ترٛوو نِگارن، اَسہِ ہوو یارن پان۔ پیغام بوٗزِتھ أسۍ آیہِ لارن۔ أسۍ تہِ آیہِ لارن۔ اَسہِ ہوو یارن پان۔ اہن حظ۔ یہِ شاہ کُٹھ یُس چھُ۔ شاہ کُٹھِ گوٚو پَنُن مان سیوٚدُے۔ گاہ ترٛوو نِگارن۔ ییٚلہِ ہُہ وَنیومو ٲدۍ آدمَس منٛز ژاو نوٗر۔ صحیح۔ ستہِ برِ ترٛوو نِگارن گاہ، ستہِ دروازِ نٮ۪بر۔ تہٕ اَسہِ ہوو یارن پان، آو نا؟ بِلکُل۔ بظٲہِر پٲٹھۍ یَس تِمن چشمن گاش اوس، تٔمۍ تٔمۍ پرزنوو۔ کیٛازِ بروے رہبر چھُ سورُے کینٛہہ۔ پتہٕ چھِ پنٕنۍ پانٕچ پہچان کرٕنۍ اِنسانس۔ یہِ چھُ حدیث اکھ، "من عرف نفسہ فقد عرف ربہ"۔ ییٚمۍ پنُن نفس پہچون، تٔمۍ پہچون خۄداے۔ یِتھے پٲٹھۍ چھُ یہِ شاہ کُٹھِ ستہِ برِ گاہ ترٛوو نِگارن، اَسہِ ہوو یارن پان، اَسہِ ہسا پرزنوو یہِ پننے پانہٕ مٔنٛزۍ پان۔ یہِ چھِ پہچان کرٕنۍ اِنسانس پننہِ پانہٕ مٔنٛزی۔ کیٛازِ بروے آدم آو نا، ہُتہِ آو نا کرنہٕ پٲدٕ۔ ییٚتہِ چھُ وۄنۍ پہچانُن پننِس پانس، بہٕ تہِ چھُس آدمٕے، ژٕ تہِ آدمٕے۔ یہِ چھُ پہچانُن۔ اتھ چھا پوٗرِرس سۭتۍ کینٛہہ؟ کتھ بوٗزِتھ گژھِ ہا طٲلبس تہِ پوٗرِر آسُن؟ یہِ گژھِ آسٕنۍ قٕسمتٕچ رٕکھ، تورٕ یَس یہِ لیوٚکھمُت آسہِ۔ بہٕ وَنو تۄہہِ مِثال، اکھ ڈوٗر اکھ چھُ شیٖرِتھ سنبھٲلِتھ، ٹھیٖک کٔرِتھ، اَتھ تُلو بیول تہٕ وَوو۔ أڑۍ پھٔلۍ چھِ کھسان، أڑۍ چھِ تٔلی غٲب گژھان، اوٚڑ چھُ کھسان۔ صحیح۔ اَڑٕ وَتہِ وٲتِتھ ہۄکھان۔ اوٚڑ چھُ برابر نیران، پَتہٕ چھُس پھل تہِ پٮ۪وان۔ پھل تہِ پٮ۪وان۔ بیٚیہِ تہِ بیول سُہ دِوان۔ بیٚیہِ تہِ بیول دِوان۔ مگر اوٚڑ چھُ وَونہٕ وِزے اورَے گژھان غٲب۔ ہۄژان۔ ہۄژان۔ روٗدا پٮ۪وان، واو کران، یا نہٕ کیوٚم کھٮ۪وان، کینٛہہ کھٮ۪وان۔ آ۔ تہٕ اَتھ تہِ چھُ ازلٕے، اَتنَس گژھٮ۪س آسُن پوٗرٮ۪ر۔ اَتھ تہِ چھُ ازلٕے۔ زَریو مانہِ بوٗز لولہٕ سِتارن، کلہِ نٕے آیہِ زبان، انٮ۪ن گاش آو دِد ابصار۔ بِلکُل۔ ییٚمہِ وقتہٕ عام اِنسان چھُ آسان، سُہ گژھِ پیٚیَس الہام دِلس منٛز، ہے، بہٕ تہِ کرٕ ہا رہبر، وٕچھ ہا یہِ علما چھُ کیٛاہ۔ پتہٕ گوٚو، کٔرٕن تٔمِس سۭتۍ دستِ بیعت، أمۍ بوونَس علم، ہُمِس آو أچھن تہِ گاش، زبان تہِ آیَس۔ صحیح۔ بہٕ چھُس ترٛیٚیِمہِ جمٲژ پوٚرمُت مےٚ سکوٗلَس منٛز۔ یہِ کَتہِ آیہِ یہِ زبان؟ یہِ کٔنۍ أمۍ تہٕ مےٚ چھِ لیکھمٕتۍ 52 غزل۔ یِم کَتہِ آیہِ مےٚ اَن پَڑھس نِش؟ یہِ آیہِ نا زبان اورٕ؟ صحیح۔ کَلٮ۪ن آیہِ زبان۔ اَتھ چھُنہ وَنان یہِ زَریو مانہِ بوز لولہٕ سیتارَن۔ یعنی یَس نہٕ فِکرِ کَتھ تٔر زانٛہہ تہِ تہٕ تٔمِس تٔر فِکرِ کَتھ کَنو بوٗزِتھ، تٔمِس آو گاش تہِ، زَرٮ۪ر تہِ مۄکلیٛاس۔ کیٛازِ کَتھ سَمجھُن، بوٗزِتھ یَس نہٕ کَتھ یی سَمجھ، سُہ گوٚو زوٚر۔ یِتھَے کٔنۍ چھُ زَرٮ۪ن آو گاش، زَریو بوٗز لولہٕ سیتارَن، سُہ چھُکھ سازا پنٛنِس پانَس منٛز۔ زِرٕ بَم یَتھ وَنان، سوزِ سُلطان تہِ وَنان۔ سُہ چھُ رہبرِ کٲمِلَس نِشی حٲصِل سَپدان۔ کِتھ پٲٹھۍ چھُ یہِ بوزُن؟ أسۍ چھِ اکثر بوزان سوزِ منصوٗر۔ بِلکُل۔ اہن حظ۔ کَن مےٚ تھایوم غوث دیوان۔ غوث دیوانو۔ اہن حظ۔ یہِ چھا سوزِ سُلطان کوٚروٕ تۄہہِ ذِکِر تہٕ اَتھ سوزِ منصوٗرَس فرقا؟ نہ، اَتھ چھَنہٕ فرق کینٛہہ۔ کہِ یہِ چھُ اَکوے۔ اَتھ چھَنہٕ فرق کینٛہہ۔ مگر اَکھ چیٖز چھِ وۄنۍ رَژھ کھنٛڈ اَتھ فرق، سوز چھُ اَکُے۔ اَکھ چھُ اَکہِ پٲٹھۍ وایان، مِثال چھُ، کانٛہہ چھُ وایان رباب، سُہ تہِ چھُ سوزٕے۔ صحیح۔ بیٚیہِ وایان چھُ ہارمونی باجہِ۔ سُہ تہِ چھُ سوزٕے، مگر ہورٕ چھُ اَکُے۔ مگر ہۄتھ چھِ گژھان اَکھ آواز، یَتھ چھِ گژھان بیٛاکھ۔ سارنٕے چھِ گژھان بیٛاکھ۔ مگر ہورٕ چھُ اَکُے ساز۔ تَوَے چھُ اَتھ پٮ۪وان ناو سوزِ سُلطان، گوٚو اَکھ۔ أسۍ کَرو مُقرر رباب، سوزِ منصوٗر، گٔے سارن، سوزِ سُلطان، کَروس مُقرر رباب یا بینجو یا سیتار۔ یِتھَے پٲٹھۍ چھِ مگر ساز ہورٕ اَکُے تہٕ یورٕ چھُ یہِ مُختٔلِف پٲٹھۍ اَتھ زیٖر یِوان دِنہٕ۔ صحیح۔ یِژٕے چھِ فرق سوزِ منصوٗر لفظس، سوزِ سُلطان، زیٖرٕ بَم، سوزِ منصوٗر تہٕ سوزِ سُلطان۔ فرق چھِ یِژٕے لفظن ہٕنٛز، ہُہ چھُ اَکُے ہورٕ وزان ساز۔ مےٚ چھُ ییٚتھۍ منٛز اَکھ کلامہ لیوٚکھمُت، مَنے پننہِ بوٗزُم مےٚ سازے، سازٕ منٛز رازٕے بوزان گوس۔ کَنَن پننٮ۪ن گٔے مےٚ آوازے، سازٕ منٛز رازٕے بوزان گوس۔ تہٕ یُس اَکھ اِنسان اَتھ راہِ سلوٗک چہِ وَتہِ پٮ۪ٹھ نیران چھُ، اہن حظ۔ أمِس آسَن واریاہ مُشکِلات تہِ درپیش۔ سخت، سخت مُشکِلات۔ اَکھ چیٖز وَنو بہٕ کَتھ، عام اِنسان چھُ عامَس سۭتۍ پَکان یہِ تہِ۔ اَتہِ چھُ اَپُز تہِ، یہِ تہِ چھُ رٔلِتھ أتھۍ سۭتۍ۔ أمِس چھُنہٕ باسٲنی۔ یہِ چھُ اَمی سماجُک حصہٕ۔ اَمی سماجُک حصہٕ۔ أمِس چھُنہٕ باسٲنی بہٕ چھُسا ٹھیٖک کِنہٕ بہٕ چھُس غلط۔ غلط۔ مگر پکان چھِ أسۍ سۭتۍ رٔلِتھ۔ ییٚلہِ یہِ اَمہِ منٛزٕ ژھُٹہٕ درٛاو، گوٚو یوکُن اَصلٕچ وَتہِ کُن درٛاو۔ أمِس آو ہُہ بوزنہٕ پانَے غلط، مگر أمِس چھُ یورٕ یِوان پَتہٕ سِتَم۔ ہُمہِ خٲمی ہِنٛدۍ ذٔریعہٕ اوٚتامَتھ یہِ تَتھ سۭتۍ رٔلِتھ اوس۔ صحیح۔ یہِ درٛاو نا پَزرٕچ وَتہِ، أمِس تہِ سِتَم چھِ یِوان۔ اَتھ تہِ چھِ مُختٔلِف سٹیج أکِس اِنسانَس، اَولَس، دوٚیمہِ، ترٛیٚیمہِ، ژوٗرمہِ۔ بِلکُل۔ یہِ چھا صحیح؟ اَہَن حظ۔ تہٕ اَدٕ چھا مقام سٲری طے گژھان کِنہٕ تَمہِ پَتَن تہِ چھِ تِم مقام أڑی گژھان طے، أڑۍ چھِ روزان کرنَے؟ اگر کٲنٛسہِ غٲفِل کانٛہہ گوٚو، پننِس مُرشِدس نِش گٔژھِتھ کتھ بوٗزِتھ، پتہٕ گوٚو سُہ غٲفِل، تٔمِس روٗد یہِ بوٗزمُت اوسُس، تہِ گوس ہوکُن تہٕ اتہِ اور گوٚو غٲفِل۔ بیٚیہِ آو واپس، یہِ کران سُہ اوس، توٚتُے گوٚو ووت توٚکنُے بیٚیہِ واپس۔ یہِ بنیو غٲفِل، یہِ ہیوٚک نہٕ برونٛٹھ پٔکِتھ کینٛہہ۔ یعنی یہِ پھیوٗر واپس، ناکام ہیوٚتُن یہِ گژھُن۔ فیل۔ فیل، فیل۔ یِتھ کٔنۍ لٔڑکہٕ سکوٗلس منٛز فیل گژھان، یِتھَے پٲٹھۍ۔ ہیوٚک یہِ فیل گٔژھِتھ۔ مگر یُس وۄنۍ دَڑا دَڑ روٗد پکان۔ نٔیِس نٔیِس کلاسس تہِ کھسان۔ اتھ چھُ گۄڈٕنیتھ اکھ مُقام اکھ، یتھ فناء فی شیخ ونان چھِ۔ یہِ فناء فی شیخ یس حٲصِل گوٚو، سُہ شیخ چھُ أمِس واتناوان پتہٕ سارنٕے مُقامن۔ تۄہہِ کوٚروٕ فناء فی شیخُک ذِکِر، یا فناء فی الہ چھُ، یا، اہن حظ، مقامِ محموٗد۔ بِلکُل۔ یِم چھا سٲری منزل بہ منزل ہٮ۪کان یِم اِنسان ہیٚکہِ یہِ محسوٗس کٔرِتھ یا یہِ مقام طے کٔرِتھ؟ اہن حظ۔ اہن حظ، یہِ چھُ بِلکُل۔ منزل بہ منزل۔ بِلکُل، بِلکُل۔ ییٚمہِ ساتہٕ فناء فی شیخ۔ کانٛہہ ہیٚکہِ اَڑوَتی تہِ واپس یِتھ یا کانٛہہ روزِ اَڑوَتی، کِنہٕ یہِ چھُ لٲزِم پتہٕ أمِس سٲری طے کَرٕنۍ؟ نہ، یِم چھِ لٲزِم۔ شوق چھُس بَڑان۔ یِم چھِ لٲزِم سٲری طے کَرٕنۍ، مگر اَکھ چیٖز چھُ، اگر زَنہٕ کانٛہہ اَڑووٚتُے اوس ووتمُت، پتہٕ کَرِ نقل یہِ أمۍ سُنٛد پیٖرِ مُرشِد، روٗد نا یہِ اَڈلیوٚک؟ مگر ییٚلہِ تٔمِس مُکمل آسہِ گوٚمُت یہِ گۄڈٕنیُک فناء فی شیخ حٲصِل، تیٚلہِ چھُنہٕ تٔمِس پیٖر پَنُن مُرشِد رٲوِتھ تیٚلہِ کینٛہہ۔ سُہ کَرٮ۪س رہبری پَتہٕ تہِ تہٕ واتنایَس منزلہِ مُقامَس۔ تٔمِس چھَنہٕ فرق پٮ۪وان تَمہِ سۭتۍ کینٛہہ۔ نہ، کِہیٖنۍ نہٕ۔ کینٛژَن منٛز چھُ یہِ کہِ اگر تِمَن مُرشِد راوان چھُ، تِم چھِ گژھان چھالَن چھَمَن، ہُپٲرۍ چھالَن یَپٲرۍ۔ چھَمَن گژھان، یا تِمَن چھُنہٕ ذہن برابر روزان۔ نہ، سُہ چھَنہٕ۔ تہٕ ییٚتہِ زَن أسۍ وٕچھان چھِ کہِ نہ، مُرشِد چھُ توتہِ آسان سۭتۍ تہِ، چاہے تِم ییٚتہِ آسَن یا تِم حیات آسَن یا تِم نقل آسہِ تِمو کوٚرمُت، تَمہِ پَتَن چھِ تِم سۭتۍ آسان۔ اہن۔ تہٕ تِمَن گٔژھ نہٕ پرابلم گژھٕنۍ کہِ تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان، مُرشِد سُنٛد ساتھ کوٗتاہ چھُ روزان أکِس طٲلبَس تہٕ کۭتِس کالَس چھُ یہِ ووٚن نا مےٚ، ییٚمہِ وقتہٕ فناء فی شیخ حٲصِل سپدیو۔ تہٕ یِہوٚے فناء فی شیخٕے چھُ ہُمَن مُقامَن واتناوان سورُے۔ کیٛازِ یہِ چھُ سارنٕے مُقامَن واتناوان، کیٛازِ یہِ چھُ یہِ فناء فی شیخ گۄڈٕنیُک مُقام۔ یہِ چھُنا شاید لالہِ فرمومُت، بسم اللہ کٔرِتھ درٛایَس گَرِ، اللہ بوٗزِتھ گٔیَم ستھ۔ صحیح۔ رحمان رحیٖم نِش کر سرے۔ شیخ برونٛٹھ مرے پتہٕ روزِ کتھ۔ اگر یہِ فناء فی شیخ سر کرنے گُزریو، تمہِ ورٲے اوس نہٕ گوٚمتُے سر، سُہ روٗز کتھ۔ صحیح۔ کیٛاہ روٗز؟ کتھ۔ أمِس روٗز یہِ پتہٕ کتھ کہِ یہِ آو نہٕ سر کرنہٕ کینٛہہ۔ یعنی یہِ پیوٚو۔ یس فناء فی شیخ حٲصِل گوٚو، تس گوٚو پتہٕ پانے گژھٮ۪س فناء فی رسول تہِ ہایس سُے، فناء فی اللہ تہِ ہایس سُے، بقا باللہ تہِ ہایس سُے، مقام محموٗد تہِ، ستھ ضرب چھِ، ذِکرِ ہفت در بند چھُ، ذِکرِ نفی اثبات چھُ، صنوبر، نیلوفر، گوہر، مدور چھُ، ناسوت، ملکوت، جبروت، لاہوت، یِم چھِ واریاہ مقام۔ یِم گژھن سٲری طے۔ بہرحال، أسۍ ہٮ۪کو نہٕ تِمن سارنٕے چیٖزن ہٕنٛز ییٚتنَس کَتھ کٔرِتھ کینٛہہ۔ وٕچھ حظ، اہن حظ۔ یہِ چھُ سُہ سمندر اکھ، یَتھ چھُ پٔزۍ پٲٹھۍ، یہِ ہیٚکہِ نہٕ موسَن أنٛزرِتھ اِنسان کینٛہہ۔ اہن حظ، اہن حظ۔ موس چھِ یَتھ درکار تہٕ اَدٕ یی کُنہِ حدس تام ووٚنُم نا، أنٛزرَن۔ 19 ؤری گٲم پکان، خبر پتہٕ 19 تہٕ ہُم 8 گٔے 27۔ دَپان چھُس، خبر چھا ووت سا کُنہِ کِنہٕ کِہیٖنۍ نہٕ، مےٚ چھُنہٕ باسٲنی۔ صحیح۔ کیٛازِ وُنہِ چھُس خام، مےٚ چھُ اکھ کلامہ لیوٗکھمُت بیٚکِس کِتابہِ أکِس منٛز، مسملٕچ یُس ییٚتہِ چھےٚ، تَتھ منٛز لیوٗکھمُت، پھلوا کوٚرتھس جانہِ جانانہ، گوٚمُت چھُس دیوانہ ہیوٗ۔ بازانس نِش سبزم زانہ، وُنہِ چھُس توتہِ بے زانہ ہیوٗ۔ مگر یس یُتھ چھُے دِوان، تس تیُتھ بانہ، گوٚمُت چھُس دیوانہ ہیوٗ۔ کیٛازِ اِنسان گژھِ زانُن توتہِ پنُن پان بے زانٕے۔ بے زانٕے، بے شک۔ کوتاہ ٲسِتھ تہِ۔ اگر کٲنٛسہِ دوٚپ، مےٚ زیوٗن، مےٚ لوٚب، بہٕ بنیوس کیٛاہ تام۔ پیوٚو ؤسِتھ کُلہِ سُہ پیوٚو پٮ۪ٹھ۔ ؤسِتھ۔ اکھ کتھ چھِ بیٛاکھ، 100 عبادت، اکھ استقامت، یہِ چھِ برابر۔ 100 استقامت، پٔتِس اکھ ندامت، یہِ چھِ برابر۔ تُہُنٛد کرو عبدالاحد بوہرو صٲب شُکریہ، أسۍ کرہو واریاہ کتھٕ۔ کتھ بوزنس سۭتۍ چھُ انسانس دِل مطمئن گژھان۔ اہن حظ۔ اگر اللہ تعالیٰ ہن یوٚژھ، تۄہہِ سۭتۍ کرو بیٚیہِ دُبارٕ مُلاقات۔ اہن حظ۔ بیٚیہِ کرو یِم کتھٕ۔ انشاءاللہ۔ شُکریہ تُہُنٛد۔ اَدٕ حظ، شُکریہ تُہُنٛد تہِ شُکریہ۔ السلام علیکم۔ وعلیکم السلام۔ لو ڈایری حظ۔ اہن حظ۔ دوٚپُن، اچھا، لو ڈایری۔ دوٚپُن، کٕمو منٛز؟ مےٚ دوٚپ، بوٗروٗ خاندان منٛز، بہٕ چھُس عبدالاحد بوٗروٗ۔ دوٚپُن، بہٕ تَپٲرۍ اوسُس آسان، یِم زَن گوٗرۍ کار کران لَل۔ صحیح۔ دوٚپُن، بہٕ دۄد اوسُس تَپٲرۍ کِنۍ ترٛاوان۔ ترٛاوان۔ اورَے ووٚن مےٚ اَڈَس، تُہۍ کَتٮ۪تھ چھُو بَسان؟ مےٚ دوٚپ، اہن حظ۔ یِمن اوس پَتہ۔ یِمن اوسمُت پَتہ۔ مےٚ دوٚپ، دٔلیٖل حظ چھِ یِتھ کٔنۍ۔ أتی ووٚن مےٚ یِمن یہِ سجرٕ نوٚو کہِ بہٕ کَسَے اوسُس گۄڈٕ۔ شہباز صٲبَس سۭتۍ۔ پَتہٕ گٔے تِم رحمتِ۔ پَتہٕ گوٚو 2 ؤری منٛز، دۄیہِ وٕہٕرۍ وٕچھ مےٚ خوابَس منٛز۔ سُہ تہٕ ژٕ یِتھ پٲٹھۍ۔ تٔمۍ حظ کوٚرُس بہٕ تۄہہِ حوالہٕ۔ تُہۍ او میون گرٕ، اوٚنوٕ تۄہہِ تشریٖف، میٲنِس کمرس منٛز ژاو ژٕ تہِ تہٕ بہٕ تہِ، خوابہٕ منٛز حظ گوس بہٕ بیدار۔ بس، مےٚ حظ کوٚر پنٕنۍ بابہٕ صٲبن، دوٚپنم، "نیر سا فٹو فٹ، چون پیٖرِ مُرشِد چھُ لال صٲب یارگٔمۍ رحمتہ اللہ علیہ۔" بہٕ حظ آس اَمے کِنۍ یور۔ یور۔ اَتہِ نَس تھاوو کَتھ جٲری، لال صٲبَس سۭتۍ ٲسِو تُہۍ۔ کِتاب یۄس زَن تُہٕنٛز چھِ، یہِ چھِ مےٚ برٛونٛہہ کَنٮ۪تھ، تُہُنٛد کلام تۄہہِ یۄس شعرٕ سوٚمبرَن چھِ۔ اہن حظ۔ یہِ چھُ سٮ۪ٹھاہ سورُے خزانَے خزانہٕ۔ مےٚ چھِ أکِس غزلہِ پٮ۪ٹھ نظر پٮ۪وان، اہن حظ۔ احد صٲب تُہٕنٛزِس أکِس، "ینہٕ عشقہٕ سوٚدرُک مَس مےٚ چوو، توٚرُم نہٕ فِکرے یہِ کیٛاہ مےٚ گوٚو۔ اہن حظ۔ سُے زَن یَس تور آلو گوٚو۔" اہن حظ۔ یہِ آلو چھا تورے گژھان؟ اہن حظ، یہِ چھُ تورے، یہِ چھِ ازلٕچ مِلوَن۔ کِنہٕ اَمہِ خٲطرٕ ہیٚکہِ اِنسان پانہٕ تہِ کانٛہہ محنت کٔرِتھ یا پَنٕنۍ جدوجہد لَگہِ سا اگر نہٕ تورُک آلو آسٮ۪س؟ نہ، نہ، تہِ لَگٮ۪س نہٕ جدوجہد یورٕچ کُنے۔ ییٚلہِ تورُک آسہِ ازلُک آلو أمِس، یُس تورٕ سِلیکٹ آسہِ کوٚرمُت، تٔمِس دار۔